بیٚیہِ اَنہوس نٮ۪صف کامہِ پونٛسہٕ. اچھا مےٚ تہِ کھا حِصہٕ. آ ییٚلہِ ژٕ وَنکھ ژےٚ دِمہوے, مگر یہِ نہ وَنکھ کٲنٛسہِ بہٕ نیرَے. مگر ژٕ وَن دَپہٕ اکھ کَتھ, سُہ کُس تہٕ ژٕ کَتیُک ژےٚ کیٛاہ ناو؟ مےٚ چھُ ناو اننت ناگ, بہٕ چھُس روزان کۄکر ناگ. ییٚمۍ سُنٛد ژٕ وَنان اوسُکھ اننت ناگ میٖر بیکری, سُہ گوٚو میونُے دُکان. یور ژٕ ژوٗر کَرنہِ درٛایَکھ, پاگل اِنسان وَنان کیاہ چھُ. اہن اتی چھُ پیٚوان کَرُن خانٛدارَس خانٛدارِ ہِنٛدۍ تعریٖف دۄہے, اتی روزِ تُہُنٛد رِشتہٕ کامیاب. مگر اکھ چیٖز چھُ تھاوُن خاص خیال, یِم تعریٖف کَران کَران اَصٕل ژَلی نی. دٔلیٖل چھِ یی, ماسٹرو کوٚر فون دوٚپُکھ یوٗرۍ. اَدٕ بہٕ ییٚلہِ گوٚوَس تَتہِ دِوان, میون لوٚگُن تۄہہِ وارٕ. مےٚ دوٚپُکھ دٔلیٖل. ٹیٖچر ووت دوٚپُن ہے أمِس چھُ یِوان مُشُک. اَدٕ تہٕ صاف صفٲیی ٲسۍ أمِس خیال تھاوان. اَدٕ مےٚ تہِ دوٚپ مےٚ سر, یہِ چھُ اِنسان سُنٛد بَچہٕ, نہ کہِ گۄلابُک پوش چھُ. تۄہہِ اوسوُ یہِ پَرناوُن, اَدٕ تُہۍ چھِ أمِس بیٚٹھ مُشُک ہیٚنہِ. اَدٕ پَتہ بیٖٹھ مےٚ اکھ سر بیٚوٹھ یَپٲرۍ, کٔرنَم تھپھ, بیٚیہِ کٔر یَپٲرۍ تھپھ, دِتھم سوٲرۍ. پاگل اِنسان. مےٚ دوٚپ صُبحن چھِ عیٖد. ییٚلہِ بہٕ وۄنۍ شۄنٛگُس, مےٚ کوٚر سہرن گرِکیو آلو. مےٚ چھُ پاے گاش آو, وۄنۍ کھٮ۪مو چاے کَپا, بیٚیہِ کھٮ۪مو کیک دہ پنٛداہ. اَدٕ تِمو کھیٛانوس بہٕ سہر, دوٚپُکھ آز تہِ چھُ روزدار روزُن, تھٲیوس آز تہِ روزدار. پَتہٕ کیاہ گوٚو ژےٚ روزدار؟ اہن مےٚ دوٚپ آز چھِ عیٖد, آز کھٮ۪مو بَتہٕ ترٲے مےٚ, تِمو تھووُس بہٕ آز تہِ روزدار. مےٚ کٔنۍ ٹھکٲے کَلَس نہ فِکرِ دار, وَتھ گژھِ دَفعہ ییٚتہِ حظ نیر موقعہٕ گام نیر گژھِ دَفعہ. ہَتہ یارٕ کیٛاہ چھُ یہِ, ژٕ کیٛاہ کَران آز؟ ہَتہ بَس بِہِتھ. ژےٚ کیٛاہ چھُے یوٗتاہ 12 بَجے أمِس ڈیکَس پٮ۪ٹھ؟ اَو کیٛاہ وَنَے لَگے, مےٚ سۭتۍ گوٚو اَکھ واقعہ, اَکھ قٕصہٕ خطرناک بُرٕ. کیٛاہ ہاو اَتو کیٛاہ وَنَے ژےٚ بہٕ, بہٕ شۄنٛگُس کالہٕ. اَدٕ وۄنۍ اَتو وۄنۍ بوز تہِ کَتھ تہِ, ییٚلہِ بہٕ کالہٕ شۄنٛگُس, مےٚ وُچھ مےٚ اَتی خاب, مےٚ ژھٕنان گَرِ خانٛدرٕے کٔرِتھ. اَدٕ بہٕ تہِ گوس خۄش, بہٕ ییٚلہِ صُبحن ووٚتھُس, مےٚ تُل گام نَکھَس. کیٛاہ حظ یہِ اَتو مےٚ ہاو, دوٚپُکھ مےٚ کوٚت ژھٕنۍ زَنان, مےٚ ییٚلہِ نہٕ پَیی ٲس یہِ چھُ خاب. وۄنۍ بوز ژٕ کَتھ تہِ, اَتی کٔر مےٚ پَتہٕ مٲلۍ یَپٲرۍ تھپھ, یَپٲرۍ تھپھ, دارِ کِنۍ نٮ۪بَر. یِم أنٛدرَمُک گٔیے ہۄتھ تارِ کُن اَیازان تٔتنٕے. پَتہٕ مہ لاڑے تِمَن ہوٗنۍ کھیٚیہِ. گژھٕ دَپہا وۄتھٕ تھوٚد یا ہر ہمیشہٕ بَناوان مَزٕ.